بسم اللہ الرحمن الرحیم ناظرین کرام ونکر عارف باللہ حضرت سوشکرال رحمۃ اللہ علیہ سندس آستانہ عالیہ پہ مے دپ تھی پن بوے تہ کرناو امیک درشن اندر پلوامہ حضرت سوشکرال رحمۃ اللہ علیہ کروٹ پیوم یار دود بونت زان کس سوئی دود چھم جگرس اندر اچت کن مے دساس من کس سینتارس زونگل تہ رباب چھم وزان شوکس سوئی دود چھم جگرس کروٹ پیوم یار دود بونت زان کس شہر چھی بیرون دیڑ چھس طرفس ون سا دیڑ کس جمعس ست چھ دیڑ تو شائی کچ بادشاہس سوئی دود چھم جگرس مول کر فوتس دو مخت بنس اد پک بازارس کت چھ کن رچ ژھائی کاس مرتبس سوئی دود چھم جگرس ست شہار ترپرت وتھ لبم بکہس سوئی خبر چھم فقیرس ہا سشکرالو محرم سپنتس سوئی دود چھم جگرس کروٹ پیوم یار دود بونت زانکس سوئی دود چھم جگرس ہا پان بکس گوس پانے اوس تو بہانے ہا پان بکس گوس پانے اوس بہانے ماجزاس تھنے پیوس وچھم زونی افتابے یتھی آس تتھی گوس پانے اوس بہانے ضرب وان دود میون پوس ضرب پیوم اللہ صراف وان مے شکوس پانے اوس بہانے مے نازون ہماوس میوس گری شہنشاہ کس ون دشمن کس ون دوس پانے اوس بہانے ہا پان بکس گوس پانے اوس بہانے مسجد ساقی مدربوس چوانوس پائی در پائی شراب وان بے شکوس پانے اوس بہانے سشکرال وچھان ونان گوس کہنے اوس گاری اللہ کہنس مان وننی پیوس پانے اوس بہانے ہا پان بکس گوس پانے اوس بہانے اخ ژٕ بیٚیہِ بہٕ گٔزراو مبا حبا یہِ چھی گُمانے دُگیار سۭتیو چھُ لگان دبا حبا یہِ چھی گُمانے پیٖرٕے موج تہٕ پیٖرٕے چھُ ببا پیٖرٕے چھُ شمشارِ برہانے موے ضربہٕ سۭتۍ چھُ کران ذبا حبا یہِ چھی گُمانے زچن چھابا دپن کبا اتھ چھا دراز دامانے پوت پھیر کانسا دی کھبا حبا یہ چھی گمانے صدرس مزباغ چھوئی زون ڈبا تتھ مز بسچ شاہ پانے نشتت نندر تو نشتت شبا حبا یہ چھی گمانے اقصد بیب گزر مبا حبا یہ چھی گمانے سوش صاحب کران چھ تس مرحبا یس گو زنائی دیوانے مرت ہران چھس مرتبہ حبا یہ چھی گمانے اخصت بیب گزر مبا حبا یہ چھی گمانے دگیار سیتو لگی دبا حبا یہ چھی گمانے ناظرین کرام نذران عقیدت عارف باللہ حضرت سشکرال رحمۃ اللہ علیہ خدا مند کریم تھینو سلامت سہ کرنو پن حفاظت تو رچ تہندس اہلس عیالس تہندس گرس بارس تو بہس ونکین آمت اندر پلوام تو مے دپ تھی ناظرین تہ کرناو سوشکرال صاحب نے آستانہ عالی زیارت سلامت روزو خوشحال روزو اللہ تعالیٰ تھینو صحت و سلامتی سان تو کرن تہند تہ مے سان اس سارنی ہند دل پنہ لولس ست منور
یہ پیغام دِوان یہ عارف باللہ حضرت سشکرال رحمۃ اللہ علیہ صرف لولُک پیغام محبتُک پیغام کنیرُک پیغام. السلام علیکم ورحمۃ اللہ وبرکاتہ. فی امان اللہ.